بیٹی ماسی سے۔ ہے بیٹی ماسی۔ بۄچھِ لٔج واریاہ، کیٛازِکہِ ہوٚٹ چھُ گوٚمُت واریاہ خۄشک۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲری ٹھیٖک۔ تُہۍ ٲسِو سونٛچان بوے کوٚت درٛامُت؟ بہٕ درٛاوُس آز پُلوامہ، چوٗنٛکہِ مےٚ اوس برٛونٛہہ پٮ۪ٹھ شوق بہٕ گژھٕ ساوُتھ کشمیٖر، خاص کر پُلوامہ۔ تو اَسہِ چھِ تَتہِ کینٛہہ رِلیٹِو۔ آز درٛاوُس بہٕ پُلوامہ، یعنی ترٛال ایریاہَس منٛز چھِ اَسہِ کینٛہہ رِلیٹِو۔ فی الحال درٛاوُس بہٕ گرِ، گۄڈٕنٮ۪تھ چھِ مےٚ واتُن کۄپوارہ، کۄپوارہ پٮ۪ٹھ چھِ کھسُن مےٚ سرینگر گاڑِ، پتہٕ چھِ تَتہِ پٮ۪ٹھ واتُن پُلوامہ یعنی ترٛال۔ تو کرو أسۍ ولاگ کنٹِنیو۔ یہِ گوٚو دوستو سون مین مارکیٹ کۄپوارہ، یعنی خوٗبصوٗرتی ہیٚکِو تُہۍ وٕچھِتھ سانہِ کۄپوارٕچ، بیوٹی ہیٚکِو تُہۍ وٕچھِتھ، الگے وِو چھُ یپٲرۍ۔ سرینگر ووتُس بہٕ، ہٮ۪کتھے چھِنہٕ روٗزمٕژ، گاڑِ منٛز آیہِ واریاہ تھکاوٹ، کیٛازِکہِ کۄپوارِ پٮ۪ٹھ چھُ سرینگر تقریٖباً 100 کِلوٗمیٖٹر زیادٕ۔ تو مٔنٛزۍ ٲس مےٚ گاڑِ منٛز پیٚمٕژ تقریٖباً 20 مِنٹَن نِندَر۔ تو وۄنۍ چھِ مےٚ کھسُن پُلوامہ گاڑِ، وٕنکیٚنَس چھُس بہٕ سرینگرٕ، تُہۍ ہیٚکِو وٕچھِتھ۔ وۄنۍ چھِ کھسُن پُلوامہ گاڑِ، یعنی ترٛال چھُ واتُن۔ مطلب بۄچھِ لٔج واریاہ، کیٛازِکہِ ہوٚٹ چھُ گوٚمُت واریاہ خۄشک۔ تو وٕچھو برٛونٛہہ کُن کیٛاہ سیٖن روزِ۔ کُس چھُ؟ بس حظ ٹھیٖک۔ زَنہِ، مےٚ زَن تھَے۔ آ، ژٕ چھَکھ ٹھیٖک پٲٹھۍ؟ بیٹی ماسی سے۔ ہے بیٹی ماسی۔ ہے، یہِ بَیَس، بَیَس ہیٚکھ نا؟ یہِ اوس سورُے۔ یہِ چھُنہ مۄکلیمٕژ وۄنۍ۔ یورٕ چھِ سٲرسٕے زیادٕ یہِ تِلہٕ گۄگُل، مےٚ وُچھ پٮ۪ٹھ۔ تورٕ چھِنہٕ یِتھ پٲٹھۍ، ما چھِ بیٚیہِ سٲنِس سایڈَس۔ یہِ چھِ سٲرسٕے۔ تو دوستو، بہٕ ووتُس پُلوامہ یعنی ترٛال، یہِ چھِ اَسہِ روہیل واے۔ نٮ۪مازِ ہُنٛد ٹایم ووت، وۄنۍ گژھو أسۍ فی الحال نٮ۪مازِ، پتہٕ سَمکھو أسۍ بیٚیہِ تۄہہِ سۭتۍ۔ الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. وٕنکیٚنَس چھُس بہٕ دوستو ترٛال، تھوڑا درٛاے نٮ۪بر کُن چکرا کرنہِ۔ تو مےٚ چھِ اُمید تۄہہِ آسیو آزُک ولاگ پسنٛد آمُت۔ اگر آزُک ولاگ پسنٛد آسہِ آمُت، ولاگ کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو زیادٕ سے زیادٕ شیئر۔ اگر فیس بُکس پٮ۪ٹھ وٕچھان، فیس بُک پیج کٔرۍزیو فالو۔ اگر یوٗٹیوٗبس پٮ۪ٹھ چھِ وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔